إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد عليه الصلاة والسلام وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله جل وعلا وما يعقلها إلا العالمون اللهم اجعل القرآن العظيم ربيع قلوبنا والنور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين ہر چیز بروٹ سری تعریف حمد ثنا شکر رب کائنات کن یم رب کائنات نصیحت بہترین گھر اندر یت بہترین جائے سمن توفیق اور عطا درود و رحمت سن برذات اقدس محمد الرسول اللہ علیہ افضل الصلوات و تسلیم یمو استان اللہ تعالیٰ سن طرف رب سن دین اللہ تعالیٰ سن نظام رب سن قوانین استان بنفس نفیس واتنے کائنات ربن سوز دم تم وقت مبوس کرن یت عالمس کن یم وقت یم عالمچ تاریخ وقت علامہ ابن اثیر رحمت اللہ علیہ تاریخ اخ مشہور عالم بلکہ امس حدیثن ہز زبردست جانکاری علامہ ابن اثیر رحمت اللہ علیہ ام نش تاریخس پہ کتاب تحت ناو الکامل فی تاریخ یل تم دورچ شناخت پہچان سو تاریخ اسس ونن وقت کیا اوس زمان کیا اوس دون ترین لفظن من لکھن دوپن قد بلغ سیل الزبا عربی زبان من محاور استعمال یوان کرنا زبا چھ ونا شیر سن زی گوفی یلی سہلاب سے شیر سن گوفتی ویر گسی تم وقت یہ لفظ استعمال کرنا قد بلغ سیل الزبا یعنی سری پیٹ گو کہن تہ گناہ اس نس نت معاشرس اندر تم وقت گسان اس
تم کرین زیادہ الفاظ استعمال تم لوگ زمانچ پہچان تو وقت کیا اوس قد بلغ سیل الزبا بتحقیق اوس تمن لوکن سر پیٹ گم اخ رس اس نہ مکچ یل سے زمانہ اس نظر تل انان چھ آج تم واقعہ آج تم گنا گسان مگر تھی ہوں پانے موازن کرت اکس شخص مول مران ام پتہ اس تمس مل سن خاندارن آسان سو ماجہ ہندسے حکمس مز امس پھٹ پلو لگاوان دپان یہ گئی مین ملکیت وی وقت اخ شخص پنہ ہمشیرس ست نکاح کران نکاح کرتی تمس گردن تلان دپان یہ گئی عبادت اخ بادشاہ پنہ کور ست نکاح کران نکاح کرتی گردن تلان دپان یہ گئی عبادت وقت شخص کور زیوان یہ ہاں کت ترن یہ ہاں پکن ٹکن تور یور مگر یہ مول ظالم وتھان یہ امس زندہ انان دفنت زمین مز یہ قرآن وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنْبٍ قُتِلَتْ مگر عقل ونان اللہ تعالیٰ کرے امس بچی قیامت کے دو سوال مگر عقل ونان سوال کت گمس بچی آسن سوال گئی ظالمس آسن یم یہ گناہ کور مجرمس مگر اللہ تعالیٰ چھن یہ سمس مجرمس ست کت کران کی سو چھ امس مظلوم بچی پرسان دپان چھس بے آئی ذنبن قتلت ون سا ژ کت گنہس پیٹھ آیت زندہ در غور کر قتل کرن یہ معاشر یہ زمان یہ وقت اخ شخص یل نیران اس سفرس حدیثن کتابن اندر آمت یحملو معه اربعۃ احجار فانس سچ اس ثور کن تلن سچ ثلاثتن یقدره ترین اوز بناوان ثول یت کشر پر چھ ونان لکڑ مکڑ دان تس پر اوس کیا پکاوان کیا رنان یس اخ کن اس روزان یعبدہ تت اس عبادت کرن وقت زمان یوربی کلبا ہونس اس تربیت کران و یقتل ولدا پن اولاد اس قتل سنن کرت وقت زمان حضرت زید بن حارثہ رضی اللہ تعالی عنہ یمنک روزن وول ماجہ سیت ماتا مال گسان ات قافلس پیٹھ وچی ڈاک تراوان ڈاکو آ گو پونس نن چوری روپی نن چوری بیا گو انسان اسیوان چوری نن مکہ کس بادرس اندر آو کن حکیم بن ہزامن ہوت مئی زمان وچھو کیا اوس وقت وچھو کیا اوس واقعی اللہ تعالیٰ یہ قرآن حکیمس اندر بیان چھ کران اولائک ہم کل انعام بل ہم اضل تم اس نے چوپائی تھی کیں تم اس نے جانور تھی کیں جانورن کھت بطر لوک اس معاشرس اندر روزان پی اس نے لوکن انسانیت حقوق کیا گئی کوکرس پیٹ اس ہتس ہتس ورس لڑایا آسا پانوان اس زبردست قتل غارت انسان اس نے کہیں قیمت مگر عقل چھ ونان یل گوڈنک واہی گسی آسن ات امتس سو گسی آسن یم جرم کریو کین ہے مسا مریو پنی کوری مگر گوڈنک واہی چھ اقرا بسم ربک الذی خلق اقرا پڑھ یا رسول اللہ صلی اللہ علیہ وسلم تم سند ناو سم پید کور امی علم سے اللہ تعالیٰ انسانس دماغی وسط عطا کران امس فکر تران گناہ کیا گو امس فکر تران ثواب کت ونان امس فکر تران جرم کیا گو امس فکر تران ظلم کت ونان مگر یا آج علم ناو چھت کورم تات چھن علماء علم ونان بلکہ اتفاق چھ علماء ازامن ہند یت کٹ پہ علم چھ ترین چیزن ہند مجھے باقی عبارات اندر کران بیان العلم معرفت اللہ علم گئی اللہ تعالیٰ سنز معرفت رب سن زان ساست یونیورسٹی ہند پروفیسر
مگر ییز تہ چھے نی چھے ات عقل شعور نبر یتھی نیران چھک امی یونیورسٹی منز یم ات چھی نی اللہ تعالیٰ اس کن وتھان کہ یم چھ غیرس کن تلان یہ کت چھو چھ علم یہ جہل چھ العلم معرفت اللہ علم گو اللہ تعالیٰ سن معرفت العلم معرفت رسول علم گو نبی کریم صلی اللہ علیہ وسلم ہز معرفت العلم معرفت دین الاسلام انسان اس گسی اسلام پھگن ترن یہ کیا گو اچھا علم ونا کیا علماء اذام کرن بان العلم ما قال اللہ علم گو یہ بیان کری کائنات رب العلم ما قال رسوله علم گو یہ تم سن رسول کری بیان العلم ما قال اصحاب رسول اللہ علم گو یہ بیان کرن صحابہ کرام رضوان اللہ تعالی علیہم اجمعین یم نے ترن چیزن ہن ناو چھ علم یا تاج علم چھ ناو کرن اتفق العلماء علی ذلک انه فن من الفنون یا چھ فن وندر فن اتا چھ علم ونا یہ علم چھ چھ اللہ تعالی سچ مے دور تہ کرن تا چھ اللہ تعالی سچ غفلت تہ گسا اگر چھ اصل اسلام کیا وقت تاسست بنیان الاسلام علی العلم اسلام چھ بنیاد تاسیس چھ اچھ علم اس پڑھ مابنی حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ یلی یمن صدق بات اے معاذ انکا تاتی قومن اہل کتاب اہل کتاب و انرئی قوم مگر گڑ ہشنے دیکھتم لا الہ الا اللہ و انی رسول اللہ بے چھوز با اللہ تعالیٰ سن رسول گڑ ہشنے دیکھتے من یہی کا مسجد مسجد چھ انسان کلمہ پڑھا مسجد مسجد چھ پانچ لٹ دہراوا انسان ایاک نعبد و ایاک نستعین مگر نبر کن ونی وس پت یہ چھ یہ ہٹ مٹ کلمہ پارن امہ کلمہ خاطر چھ علماء اسلام کرن بیان اڑ کرن بیان سات شرط چھ اڑ کرن بیان اٹھ شرط شرط آسہ تو خبر کت چھ ونان شرط مطلب گو انسان سے نماز پڑھن امس دپو نماز پہ پڑھ ہٹ مٹ گوڈ کر وضو یلی وضو کرک وضو چھ شرط نماز ہند خاطر یل چھ با وضو آسک تیلی یی نہ نماز یہ کلمہ پرن خاطر چھ گوڈنک شرط علماء اسلام کران بیان دپا العلم فعلم انه لا الہ الا هو یا رسول اللہ صلی اللہ علیہ وسلم زان ہز گوڈ زانیو کہ کائنات کس ربس ورائے چھن بے عبادتس کان حق دار گوڈ پائی تو زانن یہ کا اوش امام بخاری سبن باب گوڈ ود پنی کتاب اندر بخاری شریف اس اندر باب العلم قبل القول والعمل علم با قبل القول کیا ون برون والعمل کیا عمل کرن برون گوڈ گس انسان اس تمیک علم تو اے صحابہ کرام کرن بیان من تعبد بغیر علم یم شخص علم بغیر کر عبادت عبادتک مقصد چھ انسان اس یہ آسان کہ اللہ تعالی گوس اصلاح کرن عطا اللہ تعالیٰ گوس اجر و ثواب کرنا تھا مگر علم بغیر اس عبادت کرنی تات اندر چھو اصلاح کھوت زیادہ فساد آسا لہذا گوڑ چھے چھے زان تھا وہ اچھ علم اس سے کیا ہے ایم کلمہ گوڑ نک شرط چھے العلم گسی چھے پتہ حسن بکیش اس پرانا تا چھے بار بار انسان یہ کلمہ پرانا مگر ایم سن بیچار اس نا ایم کو مانا نا ایم کو مقصد نا ایم کو تقاض بالکل نہ خبر آسان کی غفل آسان جہلن ہند پٹھ آسان علم اس تعریف شو ایک جائے کران علامہ ابن الاسیمین رحمت اللہ علیہ فرماوان ادراک شیء علی ما ہو علیہ ادراکن جازما کنی چیز اس پر پخت ادراک آسن یو ہی گو علم چکت چی ادراک تو چھو کلمہ پرا مگر نبر کن چھو کہنا بدلی تو کرا معاشر سون چھو کھوکھلا آدھر چھو اس علمی کس ناوس پر زبردست ہے آدھر چھو ٹکنالوجی ہن دور آدھر چھو یہ دور آدھر چھو پھلائن دور مگر اصل علم یوس چھو ایم نشیز کھلی اس چھو اللہ تعالیٰ سنچ دو کو دو دور گسا ایمس میٹرک کے سٹوڈنٹس وانت
دپس ون سا یس یہ بلڈ سرکولیشن یہ کم کر ڈسکور دپان ولیم ہاروے ذہنس مز یہ بلڈ سرکولیشن کر ڈسکور ولیم ہاروے یہ پن اسلام کر بیس کن منسوخ یہ امس جہالت امام بخاری کتاب الاعتکاف کے حوالہ بیان کران نبی کریم صلی اللہ علیہ وسلم اعتکاف پہ درائے نبر تان پنہ گھر واجن سی اور صحابی پکان تمو کر سلام تو تم درائے تم انک ناد دت فرمو ہاذہ زوجتی صفیہ بنت حویہ یہ مے گھر واجن امس ناؤ صفیہ بنت حویہ تم لگ عرض کرنے سبحان اللہ یا رسول اللہ نوز باللہ من غضب اللہ اس نہ گھس نہ کہ غلط شاہ کی تم کورک بیان ان الشیطان یجری فی الانسان مجرا الدم انسان چھو شیطان چھو انسانس مز تس کن دوڑ دوب کران اس کن خون چھو کران یہ کیا چھے بلڈ سرکولیشن ڈسکور مگر تو چھوک دبان ویلیم ہاروے بے چھوک مسلمان ندعی مسلمان ولم نکو مسلمان آج برو واریا کال اک شاعر عربی زبان مز کران بیان دبا بڑ بڑ دعوا چھ سن ندعی مسلمان مسلمانیت دعوا اچھ مسلمان مگر ولم نکو مسلمان کت چھ مسلمان حقیقت اس میں تو چھ پن دین بے کس کن منسوب کران ولیم ہاروے رائپ ڈیزیز ہون تپس کور یلاج لوس پاسٹرن اوتر تان اس میٹرک چن کتابن مز چودس ماچ کھانی کیا پت و لو کیا تھان زالان وغیرہ بنو سا کہانی تر کور تم یوت دن ہونس انفیکشن آسان سلیوس مز لال مز مدین کس دورس اندر یم وقت نے شخص سائن سپل تو یاد صحابہ کرام کورک بین ازا ولگل کلب فی انا احد کم اے میانو صحابو یل ہون کن تہندس بانس لوان آس ولگا گو چانٹنا فغسلہ سبع مرات سو بان ازو سات لٹ چلان اولا ہن بتراب او اخرا ہن بتراب یا تو گوڈنچ لٹ میچ سی نت پتم لٹ میچ سی یل ہون لیو تت لار نہ سلیوا تت لار نہ لال مگر پن اسلام چھ منسوب کران بیس کن تو غفل پن اسلام چ دے اللہ تعالی معمول چ دے اللہ تعالی علم کتاب ذالک الکتاب لا ریب فیہ انہ لقول یؤثر یا چھ سو قول یا قولس اثر چھ مگر ام خاطر چھ گڈ ایمان ضروری کت چھ ایمان علم کتاب مگر غفل تو ام نش بوڑ مصیبت چھ گڈ چھنی اس کتاب یہ پرنی تگان یہ کت کن پڑو یہ چھ گڈ پرنی تگان پتہ سمجھو کار وہ دور کا معاملہ ہے اس کر سمجھو پتہ یہ کتاب بیچ اس مسلمان واللہ یت ماحولس اندر اس دہن رتن تقریباً آسان چھ مدینہ منورہ اللہ تعالیٰ سن چھ فضل میں سے چھ دوس اک پرا مدین کر روزن وول تمہ چھ فہد نا دبن مے چھ نان پانچ ستتھ ورش زتو پار ہسا کر تم یاد بس اب تک چھ یار میں بے کرک تمنی مخالفت کچھ چھ ام قران اک تیوت شعور ون اگر ومر اج جہالت اس پر رودک تیل چھ بیمار کہ نبی کریم صلی اللہ علیہ وسلم کو بیان فرمو کو انما شفاء العی السؤال نہ زانک یلا چھ سوال کرن زانن ون اگر نہ چھ زون تو چھ بیمار تے پتہ بنی اینڈس لا علاج بیمار آت بنی نہ کن جائے پتہ علاج لہذا اللہ تعالیٰ دیت وقت یہ وقت چھ اللہ تعالیٰ بار بار دیں کی الوقت کا صحیح وقت چھ تلوار اذا لم تقطعه یقطعک اگر نہ چھ وقت ویزی آت فائدہ تو گئی تلن وقت تلی چون فائدہ لہذا ضرورت چھ ہوشیار گھسن یا اس مزدار نندری مز شنگت چھ ضرورت چھ تم مز وقن چھ یا نائمن مستغرکن فی المنامی گرک چھو کت نندری مز گمت شنگن والا وقت ماما گو وقت فذکر الحی اللذی لا ینام کرن سو زندہ یاد یسن شنگان
ضرورت سنس معاشرس امی اعتبار کھوکھلا اس دپان مسلمان گئے کالس پریشان اے نیل عالم سٹران کھلس من کھوت نا گوڈنک شخص دپان واریو کور اعتراض اڑیو دوپ ممکن اڑیو دوپ کہین چھن ممکن مسلمان گئے پریشان اڑیو دوپ ہے یہ کافر چھ یہ کت ہیک تور کھست مگر قرآن اس واریہ کال بروٹ کورمت اشارہ لترکبن طبقن عن طبق فمالہم لا یؤمنون دراصل اس اشار کیا جدید مفسرین کران بیان یہ دراصل اشار ان قریب تم طبق در طبق چڑھو گے اس یہ ان چھنا یہ مزہ استعمال کرنا تجاوز خاطر بروٹ پکنے خاطر رمیت السہم ان القوس میں سا چلو تیر تیر کمانے مز یل تیر چلاون شیوا یہ بروٹ پکان ل ترک بن طبقن عن طبق ان قریب تم طبق در طبق چڑھو گے مگر بروٹ کن اللہ تعالیٰ کران بیان فما لهم لا یؤمنون بس انہیں کیا ہوا یہ ایمان کیوں نہیں لاتے یہ اس اشارہ اس طور گوڑنک شخص کھسے سو آئے غیر مسلم دیم کھاتے یوری گگیرین یم یورپ کے لوکن مون دوپ دیر از نو پلیس فار گاڈ تچن اللہ تعالی اس کہن جائے نوز باللہ من غضب اللہ یل دیم لٹ کھوت اللہ تعالی ان کجنس چھلا یورپ کے لوکن تور فکر اس یہ دجال ونان اس تچن اللہ تعالی اس توغن چون بنیم حصہ ہریم حصہ بناو یہ بس تمن یوت امچ عبرت نفیت چھ عام اقوام ژے کت کن تری فکر اللہ تعالیٰ چھ طاقت وول یل تو پرک عقید وچ سے کیا آز پریشان چیز گسا امس کت عقید آئی یا دپان یہ مز قرآن تہ تلاو امس کیا عقید آئی دپان اللہ تعالیٰ چھ ہر کن جائے نال یمو چیزو وولمت یت مگر مصیبت چھ یہ چھ ات علمس متعلق جہل اللہ تعالیٰ کور تمس انسانس بڑ خور عطا یمس اللہ تعالیٰ دینک فہم کور عطا امام بخاری صبن چی حدیث مبارک پنی کتاب من دون ترن جائن انم امام مسلم صبن چی دون ترن جائن انم مراتب حدیث چی علماء اسلام کرن بیان تم چی ست مرتب گڑنک مرتب یوس چو سگو ما اخرجاہ شیخانی فی صحیحی امام یو زشیت پنن دون صحیح کتابن اندر آسن بیان کر متفق علی حدیث چھے امام بخاری صاحبن کتاب العلم اندر یہ حدیث مبارک ونم من یرید اللہ بہی خیرا یم سج کائنات کو رب یہ سے خیر کرن یفقہ فی الدین تمس چھ اللہ تعالی دینک فہم کرن عطا اللہ تعالی چھ تمس دینک علم کرن عطا احکام شرعین ہند علم کران عطا یس فکر ٹیکنیکل میننگ چھ سا گو العلم بالاحکام الشرعیہ التي تریکها الاجتهاد من ادلتها التفصیلیہ العلم بالاحکام الشرعیہ احکام شرعین ہند کری چھ اللہ تعالی علم عطا یمس اللہ تعالی دین فہم چھ کران عطا بڑ خیر چھ اللہ تعالی سن طرف دنیای طور آست تہ غریب مگر اللہ تعالیٰ سن طرف بڑ خیر یہ بچائی چھ دنیا اندر تہ فتنو نش آخرت اندر گو امیک اجر چھ چھ جاری اذا مات الانسان انقطع عنہ عملو یل انسان مران چھ امس نام عمل چھ بند یوان کرن اور تریم چیز مز ونک اخ چیز على علم ينتفع به سو علم يعني علم سج نفع اثباتا سو العلم الشرعي تجو دعوا كرا منهج السلفك الحمد لله اخبر پاید اسی شکر کرن اللہ تعالیٰ سے مگر منحج السلفی چھا گرنی شک سکو طلب العلم الشرعی علم شرعی چھا گسی چھا زبردست طلب آس زبردست شوق آس یل چھا علم شرعی طلب آسی تل کری اللہ تعالیٰ نے حکم پن مقدس کتابی اندر و ان هذا صراطی مستقیما فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيله
میانہ ات سز وٹ کر اتباع وان ھذا صراطی مستقیمہ یہ چھ میان سز وات مگر یہ سز وات کت کن طریقے چھ فکر یل چھ پتہ ایسی فتبعوه ات وٹ کر اتباع ولا تتبعوا السبل فتفرق بكم عن سبيله ان باقی وطن ہنس اتباع کرک یم ڈالنے چھ میانہ وٹ نش تی چھ ازک زمان ضرورت امی علمچ اس علم پانس پتھ کن ترو نبی کریم صلی اللہ علیہ وسلم تس زمانس اندر نہ روز تو مستورات تہ پتھ کہین امام بخاری صاحب ایک جائے کران بیان مستورات لج عرض کرنی یا رسول اللہ صلی اللہ علیہ وسلم غلبنا علیک الرجال تہ نسبت گئی اس پر مرد غالب یمن یوتا ہیچن بس اس چھنا ہیچن کہین مستوراتن ہند خاطر تہ کور دہ متعین رسول اکرم صلی اللہ علیہ وسلم حضرت فاروق اعظم بیٚیہِ تٔمۍ سُنٛد ہمساے پان گژھان دپان ینزل یوما و انزل یوما اکہِ دۄہ اوسُس بہٕ گژھان بیٚکہِ دۄہ اوس میون سُہ ساتھی گژھان ییٚمہِ دۄہ سُہ اوس بوزان سُہ اوس مےٚ ونان ییٚمہِ دۄہ بہٕ اوسُس بوزان بہٕ اوسُس تٔمِس ونان کلس ژےٚ کیاہ شوق چھُے اسلامُک صحابہ کرام کۭتِس ٲسۍ انتظارس آسان حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کران بیان فرماوان کان یعجبنا اسہِ اوس زبردست یہِ چیٖز پسند آسان یجیء رجل من اہل البادیۃ العاقل فیسأل النبی ونحن نسمع یہِ نہ کانٛہہ جنگلُک ؤسِتھ کانٛہہ انسان مگر کاش تٔمِس عقل آسن عربی زبٲنۍ منٛز چھِ عقلا یعقل ونان گنٛڈ کرنس ییٚلہِ اونٹ چھِنہ بنٛد کران یوٗتاہ تٔمِس رز زیٖٹھ آسہِ أتھۍ سٔرکَلَس تحت پَکہِ اَتھ کَرِ نہٕ سُہ تجاوُز کینٛہہ یُس عقل اِنسان چھُ آسان أمِس چھُ اَکھ گنٛڈ آسان یہِ چھُنہٕ تجاوُز کَران کینٛہہ یُس بیکل تہٕ بیوقوٗف چھُ آسان چھُ تجاوُز کَران کاش یی نہ جنٛگلُک کانٛہہ ؤسِتھ کاش تٔمِس اللہ تعالیٰ عقل تٔمِس آسٕنۍ اللہ تعالیٰ ہن عقل کٔرمٕژ عطا پَتہٕ کَرُن سوال نبی کریٖم صلی اللہ علیہ وسلم ونہ نسما ییٚلہِ تِم تَتھ سوالَس جواب دِہن أسۍ گژھو تَمہِ سوالہٕ کہِ جوابہٕ سۭتۍ محظوٗظ تِمن اوس زبردست پسندیٖدٕ یہِ چیٖز آسان مگر اَسہِ مۄکلیو گۄڈنیُک چیٖز شوقٕے مۄکلیو اَمہِ علم علماء اسلامو وٕچھ کٲژ محنت چھےٚ کٔرمٕژ اَمہِ خٲطرٕ ژٕ کیازِ چھُکھ پَنُن وقت ژھٕنان ضایہِ کٔرِتھ علامہ حافظ ابن حجر الاسقلانی رحمت اللہ علیہ لیٚچھ پنٛدہن ؤرۍین اَکٲے کِتاب سۄ گٔے فتح الباری فی شرح البخاری پنٛدہن ؤرۍین وٕنکیٚس تہِ ییٚلہِ ابن حجر سُنٛد ناو چھِ ہیٚوان سۭتۍ چھِ پَران رحمت اللہ علیہ ژےٚ چھُے نہٕ وجوٗدٕے کانٛہہ یار ژےٚ چھے نہٕ کانٛہہ بُنیادٕے ژےٚ تھووُتھ نہٕ پَنُن کانٛہہ ناوٕے لِہذا ضروٗرت چھِ وٕنہِ تہِ چھُے وق زان تھاو اَتھ علمَس مسجِد بَنایہِ اَسہِ زبردست اللہ تعالیٰ کٔرِنۍ ییٚمہِ یورٕ تہِ جٲری تَل حظ عام لوٗکَن پرٛژھ مسجِد بَناونُک فٲیدٕ وَن سُہ دَپی نٮ۪ماز پَرٕنۍ اَکھ سَو اَکھ جواب چھِ تٔمِس پَتہ ہے مسجِد چھِ أسۍ بَناوان نٮ۪ماز پَرنہٕ خٲطرٕ اَمہِ علاوٕ وَنہِ نہٕ سُہ کینٛہہ أکۍ عالمَن چھِ کِتابٕے اَکھ لیچھمٕژ تَتھ چھُ ناوٕے رِسالت المساجد فی الاسلام اِسلامَس منٛز مسجِدِ ہِنٛز میسیج کیٛاہ چھےٚ گۄڈنیُک چھُس بہٕ فٲیدٕ وَنان مسجِد بَناونُک دَپان لہِ اِنتِشارِ علمِ و نشرِ ہی یہِ مسجِد گژھِ بَنٕنۍ علمُک گَڑ اَتے پٮ۪ٹھ گژھِ باقٕیَن جایَن علم